دپان، یہِ آو یہِ مظلوٗم قٲفلہٕ مدیٖنس اندر ہیوٚتُن دٲخل گژھُن۔ سٲری چھِ پیاران، کیازِ خبر ٲس گٔمٕژ گۄڈے۔ مدیٖنہٕ کٮ۪ن لوٗکن منٛز امام حسین آو کیٛاہ کرنہٕ؟ شہیٖد کرنہٕ۔ اللہ، اتہِ کھژِ لۄکچہِ لۄکچہِ بچی، معصوٗم بچی۔ یِم معصوٗم خاتوٗن کھژ، مدیٖنہٕ چہِ خواتیٖن کھژ چھتن۔ ییٚلہِ مظلوٗم قٲفلہٕ مدیٖنس منٛز ژاو، اتہِ ووت ودان ودان کیٛاہ گژھِ؟ یورٕ درٛاو حضرت امام حسین، اورٕ چھُنہٕ واپسٕے۔ یورٕ درٛاو حضرت علی اکبر، اورٕ چھُنہٕ واپسٕے۔ یورٕ درٛاو حضرت علی اصغر، اورٕ چھُنہٕ واپسٕے۔ دپان صغرا أنٛدرٕ نٮ۪بر نیٖرِتھ دوان تہٕ دوران، نالہٕ متہِ رٔٹٕن پنٕنۍ پۄپھ حضرت زینب رضی اللہ تعالیٰ عنہا۔ یِمن وٕچھِن حالت گٔمٕژ کیٛاہ۔ یِمن چھِ حالتٕے بدلیمٕژ۔ یہِ ؤژھ حضرت صغرا پننہِ پۄپھِ، دوٚپنَس، میٲنۍ پۄپھی، مےٚ وَن، میون بابہٕ کتہِ تھوٚوتھن؟ میون علی اصغر کتہِ تھوٚوتھن؟ میون علی اکبر کتہِ تھوٚوتھن؟ دوٚپنَس، بیٹا، مجھے معاف کرنا، ہم تیرے بابا کو اپنے ساتھ نہیں لا سکے۔ میری بیٹی، مجھے معاف کرنا، ہم تیرے چھوٹے بچے علی اصغر کو ساتھ نہ لا سکے۔ ہم نہ لا سکے، ہمیں معاف کرنا۔ میرے جوانوں، میرے عزیزوں، میرے بزرگوں تہٕ دوستو، واقعہ کربلا، یہِ چھُ اَسہِ درس دِوان، یہِ چھُ یَتھ جماعتس اسلامس درس دِوان، یِمن جوان باین درس دِوان۔ مت مٔشرٲوتو دین محمد، مت مٔشرٲوتو دین اسلام۔ بے حیٲیی ژھٕنتو ترک کٔرِتھ، بے راہ روی ژھٕنتو ترک کٔرِتھ، بدکٲری، شراب نوشی، زار گِنٛدُن، یہِ کٔرتو ختم۔ بس رٔٹِو طریٖقہٕ جناب محمد رسول اللہ۔ اے بلبل شیدا، جانے بکن پیدا، تٔسۍ سۭتۍ کرو سودا، یُس کرے وفادٲری۔ ول وفادٲری کرن وول حضرت رسول کریم حسین پاک کا کربلا میں جانا یاد آتا ہے۔ ونور أولنا ونور آخرنا ونور ظاهرنا ونور باطننا، أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قد أفلح المؤمنون الذين هم في صلاتهم خاشعون والذين هم عن اللغو معرضون والذين هم للزكاة فاعلون والذين هم لفروجهم حافظون. وقال الله تبارك في الكلام المجيد والفرقان الحميد في شأن حبيبه الكريم: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله، صلاة وسلاما عليك يا خليل الله وعلى آلك وأصحابك يا شفيعنا يوم الجزاء. کربل کٮ۪ن وفادارن دل قرارن از چھُ سال۔ کربل کٮ۪ن وفادارن دل قرارن از چھُ سال۔ رات دۄہ چھُس خوٗن ہارن دل قرارن از چھُ، رات دۄہ چھُس خوٗن ہارن دل قرار۔ اور جنتٕچ آیہِ لاران، تۄہہِ چھِ پیاران یا حسین۔ اور جنتٕچ آیہِ لاران، تۄہہِ چھِ پیاران یا۔ تریشہِ ہتٮ۪ن مظلومن دل قرارن از چھُ۔ تریشہِ ہتٮ۪ن مظلومن دل قرارن از چھُ سال۔ کربل کٮ۪ن وفا دل قرارن۔ سٔمِتھ سٲری أسۍ چھِ پیاران چانہِ برتل یا حسین۔ سٔمِتھ سٲری أسۍ چھِ پیاران چانہِ برتل یا حسین۔ کرتہٕ نظرا لاچارن دل قرارن۔ آ کرتہٕ نظرا لاچارن۔ کربل کٮ۪ن وفادار۔ ہول گوٚمُت لول چانے چھُے عیاں ژےٚ حال سون۔ ہول گوٚمُت لول چانے چھُے عیاں ژےٚ حال سون۔ ہے تو خبرا اسہِ غم زدن دل قرارن۔ آیت خبرا اسہِ غم زدن دل قرار۔ رات دۄہ چھُس خوٗن ہا۔ دین محمد زندٕ تھوو تا قیامت یا حسین۔ دین محمد زندٕ تھوو تا قیامت۔ سربلندی معصومن دل قرارن۔ سربلندی معصوم دل قرارن۔ رات دۄہ چھُس خوٗن ہا۔ رحمتس چٲنِس چھِ پیاران، اے شہید کربلا۔ رحمتس چٲنِس چھِ، اے شہید، دیدار دیٖتو از بیمارن دل کر۔ دیدار دیٖتو بیمارن دل۔ گدا آمُت چھُس سوٲلی بر علم خٲلی ژٕ سۭتۍ۔ گدا آمٕتۍ چھی سوٲلی۔ أسۍ لُکہٕ پامنٛدِل۔ لٔگۍمٕتۍ چھِ أسۍ لُکہٕ پامنٛدِل۔ کربلہٕ کٮ۪ن وفادار۔ حسن حسین چھُم دِلسٕے قرار، روزِ محشر دی مےٚ تار۔ حسن حسین چھُم دِلسٕے قرار، روزِ محشر دی مےٚ تار۔ وۄنۍ نثار چھُے انتظار دِل کر۔ وۄنۍ أسۍ سٲیِل انتظار دِل قرار۔ کربلہٕ کٮ۪ن وفادار دِل قرارن۔ رادو چھُس خوٗن۔ اللهم أعز الإسلام والمسلمين، وذلل الكفر والكافرين. اللهم اجعل التوفيق رفيقنا وصراط المستقيم طريقنا. اللهم إنك عفو كريم تحب العفو فاعف عنا يا عفو. اے میانہِ خدایہِ، منگان چھِ از کر سانٮ۪ن گۄنہن مغفرت۔ یا اللہ، یِم اتھٕ دٲرِتھ چھِ بٮ۪مار، یِمن بٮ۪مارن کر شفا۔ یا اللہ، یِم گرن اندر بٮ۪مار، ہسپتالن اندر بٮ۪مار، یا اللہ، تِمن سارنٕے بٮ۪مارن کر شفا۔ اے میانہِ خدایہِ، منگان چھِ عطا کر رحمتُک روٗد۔ یا اللہ، عطا کر رحمتٕچ بٲرِش۔ یا اللہ، رحمتِ نزول کر عطا۔ خدایہِ، ژٕ مہٕ وٕچھ سانٮ۪ن گۄنہن کُن۔ مولا، ژٕ وٕچھ پننِسٕے رحم و کرمس کُن۔ یا اللہ، منگان چھِ از کر عطا رحمتِ باران۔ یا اللہ، از کر عطا رحمتِ باران۔ یا اللہ، منگان چھِ سٲنِس زِراعتس کر برکت۔ یا اللہ، سانٮ۪ن کارن کر برکت۔ یا اللہ، منگان چھِ اسہِ ہاو امنُک بہار، اسہِ ہاو قرآنُک بہار۔ آمين. وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين. معزز و مکرمین سامعین حضرات، نوجوانان ملت اسلامیہ، کارکنان تحریک صوت الاولیاء و انتظام کمیٹی مسجد ہذا، امام جامع مسجد ہذا، دیگر بزرگ حضرات، نوجوان ساتھیو، دور و نزدیک سے آئے ہوئے اللہ کے بندو، حضور علیہ السلام سٕنٛدِ اُمتیو تہٕ عاشقو، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ جزاكم الله خيرا وجزاكم الله أحسن الجزاء في الدارين. اللہ تعالیٰ ہس کُن چھُ بے حد حمد و ثنا، ییٚمۍ اللہ تبارک و تعالیٰ ہن اَسہِ بیٚیہِ اَکہِ لَٹہِ یَتھ جمعہ کِس موقعس پٮ۪ٹھ تۄہہِ سۭتۍ ملاقات کرنُک توفیق عطا بخش، پانہٕ ؤنۍ دیُتُن اَسہِ ملاقات کرنُک توفیق۔ حمد و ثنا پتہٕ ٲسِن لاتعداد درود جناب حضرت رسول اکرم صلی اللہ علیہ وعلی آلہ وصحبہ وسلمن پٮ۪ٹھ۔ یِہنٛدِس محبتس، عشقس تہٕ لولس منٛز تُہۍ تہٕ بہٕ ییٚتٮ۪تھ جمع سپدے۔ عزیزو، ٹائم چھُ مختصر آسان۔ اتھ مختصر وقتس اندر تۄہہِ سۭتۍ گفتگو کرُن تہٕ پنٕنۍ کتھ تۄہہِ تامتھ واتناوٕنۍ، یہِ چھُ واریاہ دُشوار یتھ کم قلیل وقتس اندر آسان۔ تہٕ لیکن کوٗشش کرو انشاءاللہ تۄہہِ تام سُے کلام واتناونس، یُس کلام نٲزِل کوٚر ذات ذوالجلال حضرت اللہ جل جلالہ جل شانہ پننِس محبوب علیہ الصلوۃ والسلامس پٮ۪ٹھ۔ بیٚیہِ تِمے کلام تۄہہِ تام واتناونٕچ کوٗشش کران، یہِ فرموو جناب محمد رسول اللہ۔ ماہ محرم الحرام چھُ چلان، اہل بیت اطہارن ہُنٛد ذکر چھُ چلان۔ نواسے جناب حضرت رسول اکرم صلی اللہ علیہ وآلہ وصحبہ وسلم ہُنٛد تذکرٕ چھُ چلان۔ کما کہو بوٗزوٕ تۄہہِ پٔتمہِ جمعہ کِتھ پٲٹھۍ آو واتناونہٕ بدرجۂ شہادتس حضرت امام حسین رضی اللہ تعالیٰ عنہ میدانِ کرب و بلہس اندر۔ از یۄس برونٛٹھ کنہِ تۄہہِ برونٛٹھ کنہِ آیتِ مبارکہ مےٚ تلاوت کٔر، یہِ چھِ سورۃ المؤمنونٕچ ابتدٲیی آیتِ مبارکہ چھِ یہِ۔ اتھ منٛز چھُ اللہ تعالیٰ مومنن ہٕنٛدۍ تعریف کران۔ کمن؟ منافقن ہٕنٛدۍ نہٕ کینٛہہ۔ کمن؟ منافقین چھِ نارِ جہنم کِس ژٔکِس منٛز جاے۔ منافقن۔ گۄڈٕ یِن تِمے ترٛاونہٕ جہنمس، یِمو اسلامس ہر وِزِ نۄقصان چھُ واتنومُت۔ ہر وِزِ۔ یِمو اسلامس ہر وِزِ زکھ چھُ واتنومُت۔ یِمو امام حسین بدرجۂ شہادتس واتنوو۔ یِم کم؟ یہ بھی منافقین۔ امام حسینس ووٚنُکھ، أسۍ چھِ ژےٚ سۭتۍ، پتہٕ نہٕ کینٛہہ۔ یہی حال ہو رہا ہے۔ تو یہ منافقین آج کے دور میں بھی چل رہے ہیں۔ یِم چھِ وٕنکٮ۪ن تہِ، یزیدیت چھِ وٕنکٮ۪ن تہِ اَسہِ منٛز۔ وجہ دَپَکھ ژٕ وۄنۍ کِتھ پٲٹھۍ، کِتھ پٲٹھۍ چھُ؟ کیٛازِ مٲلۍ مور پنُن بچہِ یا بچی، یہِ چھَنہٕ حظ یزیدیت؟ بچی آیہِ ٹُکراونہٕ کٔشیٖرِ منٛزٕے۔ آیہِ نا ییٚتی آیہِ، سٲنِس سماجس منٛزٕے، سانہِ کٔشیٖرِ منٛزٕے، سٲنسٕے جایہِ، سانی جایہِ۔ یا أمِس آیہِ نہٕ حظ تان الگ الگ تھاونہٕ؟ اکھ تان أکِس جایہِ، بیٛاکھ تان بیٚیِس جایہِ، بیٛاکھ تان بیٚیِس جایہِ۔ یہ کون تھا؟ یہِ چھَنہٕ حظ یزیدیت؟ گوٚو اکھ انسان ییٚمِس نہٕ یہِ خیالٕے روٗد، بہٕ کمہِ خٲطرٕ کوٚرُس اللہ تعالیٰ ہن پٲدٕ، تخلیق، کائناتس کیازِ اوٚنمَس؟ رب فرماوان، "وما خلقت الجن والانس الا لیعبدون۔" دوٚپُن، مےٚ بنٲے جِن تہٕ انسان، یِم بنٲے مےٚ صرف پننہِ۔ أسۍ کیٛاہ لٔگۍ؟ أسۍ لٔگۍ اکھ أکِس تٲعیٖز کرنہِ۔ أسۍ کیٛاہ گوٚو؟ ہُمۍ بنوو مکان، اَسہِ چھُ یہِ حسد یوٗت، أسۍ چھِنہٕ أمِس دِوان واش کڑنہِ۔ وجہ چھُ یہی، یہی ہو رہا۔ ییٚمِس چھُ کار چلان، یہِ کرہوس بنٛد، یہِ گوٚژھ نہٕ برونٛٹھ پکُن کِہیٖنۍ۔ یہ ہمارا ضمیر ہے۔ أسۍ چھِ ونان أسۍ چھِ حسینی، مگر ہے نہیں۔ أسۍ چھِ ونان أسۍ چھِ حسینس سۭتۍ محبت کران، مگر کرتے نہیں۔ وقت کیو جوانو، اللہ تعالیٰ چھُ یِمن ابتدٲیی آیاتن اندر مومنن ہٕنٛدۍ کران کیٛاہ؟ تعریف۔ ییٚمِس تعریف کرِ اللہ تعالیٰ، یہِ کوتاہ خوش نصیب چھُ۔ اہن حظ، ییٚمۍ یہِ مٔشیٖد بنٲو، ییٚمۍ یتھ کٲم کٔر، سُہ چھُ وٕنکیٚن وٕچھان، آ، کٲرۍ گرا چھُ یِوان۔ تعریف کٔمِس چھِ گژھان؟ کٲرۍ گرس۔ اگر یہِ کٲرۍ گر أتی بِہِتھ آسہِ، کیٛاہ گژھِ؟ یہِ گژھِ نہٕ حظ خۄش؟ یہِ دَپہِ، میٲنۍ کٲم وٕچھِتھ چھِ مےٚ یِوان کیٛاہ کرنہٕ؟ تعریف کرنہٕ۔ ییٚلہِ وۄنۍ خۄداے مومِنن کرِ تعریف، ییٚلہِ وۄنۍ رۄب کرِ کمن تعریف؟ مومِن، لفظِ مومِنن۔ یاد تھٲیزیو، لفظِ مومِنن۔ ایمان، ہمیں بھی ایمان ہے، اَسہِ تہِ چھُ ایمان۔ أسۍ تہِ چھِ پننِس پانس ونان، أسۍ چھِ مومِن، أسۍ چھِ ایمان وٲلۍ۔ مگر ییٚلہِ فجرس أسۍ نٮ۪مازِ وٕچھو، یِم چھِنہٕ کُنے آسان۔ ییٚلہِ أسۍ ظہرس وٕچھوکھ نٮ۪مازِ، یِم چھِنہٕ کُنے آسان یِم مومِن۔ یِم نٮ۪ماز پرن وٲلۍ چھِنہٕ کُنے آسان۔ یِم جمعہ دۄہ یِوان عطر مٔلِتھ، یِم جمعہ دۄہ یِوان سۄرمہٕ لٲگِتھ، یِم جمعہ دۄہ یِوان پتہٕ برٛونٛہمِس صفس بیٚہوان، مےٚ دِیِو معٲفی۔ ارے یار، جمعہ فرض ہے، نماز ظہر بھی فرض ہے۔ وۄنۍ چھُ جمعہ چھُ سردار ہفتُک، مگر امہِ مطلب ما گوٚو ژےٚ گژھنَے ہفتٕچ نماز کیٛاہ معاف جمعہ پرنہٕ سۭتۍ۔ اس لیے اللہ تعالیٰ چھُ ییٚتہِ تعریف کران، ذکر کران مومنن۔ کیٛاہ فرماوان؟ قد افلح المؤمنون۔ اللہ تعالیٰ کران بیان، دپان، بے شک گٔے مومن کامیاب۔ تِم چھِنہٕ گژھنَے۔ وۄنۍ امام حسین گوٚو حظ کامیاب کِنہٕ نہٕ؟ گوٚوا؟ میدانِ کربلہس منٛز امام حسین گوٚو کامیاب۔ اوے چھُ تٔمۍ سُنٛد ناو وٕنکٮ۪ن ہر کٲنٛسہِ ہٕنٛزِ۔ کوئی کرے یا نہ کرے، لیکن اس کو کرنا ہی پڑے گا۔ سُہ دَپہِ بہٕ کرٕ نہٕ کینٛہہ، مگر تٔمِس چھُ پانے پٮ۪وان کرُن۔ ییٚلہِ سُہ آیتِ تطہیر چھُ پران، ییٚلہِ سُہ قرآن مجید چھُ پران، سُہ چھُ اہلِ بیتن متعلق کیٛاہ پران؟ قرآن۔ یِمن متعلق کٔر اللہ تعالیٰ ہن آیت نٲزِل۔ گوٚو، أمۍ ییٚلہِ یہِ آیت پٔر، أمۍ کوٚر أتھۍ آیتس منٛز امام حسین سُنٛد ذِکر۔ أمۍ ییٚلہِ قرآن مجید پوٚر، أمِس چھُ پانے امام حسین سُنٛد ذِکر یِوان زبٲنی پٮ۪ٹھ۔ یہِ کٔرۍتن یا اللہ تعالیٰ فرماوان، "قد افلح المؤمنون"، بے شک گٔے مومن کامیاب۔ "الذین هم فی صلاتهم خاشعون"۔ اب دیکھنا، اللہ تعالیٰ فرماوان، بے شک گٔے مومن کامیاب۔ مولا کم مومن؟ فرمون، "الذین هم فی صلاتهم خاشعون"، یِم نمازن منٛز تہِ چھِ کھوژان خدایس۔ وۄنۍ کم چھِ مومن؟ یِم نمازن منٛز تہِ چھِ کھوژان کٔمِس؟ نتہٕ اوس نہ امام حسین لڑان، اوس نہ جنگ لڑان، کُس پوشا امام؟ مگر أمِس پیوٚو خیال، نہ، نماز ہا چھِ ادا کرٕنۍ۔ گوٚو، اکہِ طرفہٕ چھِ تیٖر، بیٚکہِ طرفہٕ چھِ تلوار، نیزٕ، گُرۍ، باقی معاملات، فوج، یہِ سورُے چھُ امام حسینس پانس برونٛٹھ کنہِ۔ لیکن اتٮ۪تھ تہِ تھوٚو أمۍ یاد ذاتِ ذوالجلال حضرت۔ دوٚپُن، نہ، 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 گۄڈٕ پرٕ بہٕ نماز۔ سبحان اللہ۔ گۄڈٕ کرٕ بہٕ حق ادا ذاتِ ذوالجلال حضرت۔ تو میانیو عزیز ساتھیو، اللہ تعالیٰ چھُ ییٚتٮ۪تھ فرماوان، تِم گٔے کامیاب۔ مولا کم؟ دوٚپُن، "الذین هم فی صلاتهم خاشعون"۔ رب دپان، تِم گٔے کامیاب، تِمن میلے کامیابی، تِمن میلیو مقام، تِمن میلیو منصب، تِمن میلیو عزت۔ وہ زمانے میں معزز تھے، مسلمان ہو کر ہم خوار ہوئے ہیں، تارکِ قرآن ہو کر۔ تلا میانہِ جوان، پر یہِ قرآن مجید، کر یہِ قرآن مجید مطالعہ۔ یتھ قرآن مجیدس متعلق کوٚر اللہ تعالیٰ ہن بیان، "اتل ما اوحی الیک من الکتاب"۔ اے میانہِ محبوب علیہ السلام، تُہۍ پٔرِو حض یہِ قرآن مجید، تُہۍ کٔرِو حض امہِ قرآن مجیدٕچ ذِکر، تُہۍ کٔرِو حض امہِ قرآن مجیدُک مطالعہ۔ کیازِ حض میانہِ خداے؟ فرمونس، سُہ قرآن مجید، یُس قرآن مجید مےٚ ژےٚ کُن وحی کوٚر، ژےٚ کُن نٲزِل کوٚر یا رسول اللہ۔ کیازِ حض میانہِ خداے؟ دوٚپنس، میانہِ محبوب، یہِ چھے سۄ کتاب، تبیانا لکل شیء، یتھ منٛز ہر کُنہِ چیٖزُک چھُے خداین کوٚرمُت بیان۔ أسۍ چھِ بدقسمتی سان یہِ قرآنٕے پران۔ وۄنۍ دپان، بہٕ چھُس جنتی، یہِ دپان، بہٕ چھُس جنتی۔ مگر قرآن چھِنہٕ أسۍ پرنہٕ خٲطرٕ تیار، قرآن چھِنہٕ أسۍ مطالعہ کرنہٕ خٲطرٕ تیار۔ اللہ تعالیٰ چھُ قرآن مجیدس اندر فرماوان، "الذین هم فی صلاتهم خاشعون"، یِم نمازن منٛز تہِ روٗدۍ کھوژان کٔمِس؟ أمِس ما روٗد غم؟ أمِس ما روٗد خوف یزید سُنٛد؟ أمِس ما روٗد خوف یزیدی لشکر سُنٛد؟ أمِس ما روٗد خوف کہِ مےٚ یی تیٖر، بہٕ یِمہٕ شہیٖد کرنہٕ، مےٚ یی گردن سرِ مبارک یی مےٚ جُدا کرنہٕ پننہِ جسمِ اطہر نِش؟ أمِس ما روٗد یہِ خوف؟ أمِس روٗد خوف کٔمۍ سُنٛد؟ ذاتِ پاکِ حضرت اللہ جل شانہ۔ أمِس روٗد خوف ذاتِ ذوالجلال حضرت اللہ جل جلالہ جل شانہ سُنٛد۔ اے میانیو جوانو، میانیو عزیزو، میانیو بزرگو، اللہ تعالیٰ ہن کٔر یِمنٕے ہٕنٛدۍ تعریف قرآن مجیدس اندر، یِمنٕے تقویٰ والٮ۪ن ہٕنٛدۍ تعریف کٔرِن قرآن مجیدس اندر۔ رب فرماوان، میٲنِس دربارس منٛز چھُ عزت، میٲنِس دربارس منٛز چھُ وقار، میٲنِس دربارس منٛز چھُ ویلیو۔ میانہِ خدایہِ کمن؟ فرمووُن، إن أكرمكم عند الله أتقاكم۔ دوٚپُن، میٲنِس دربارس منٛز چھُ تِمن لُکن عزت تہٕ وقار جو دنیا میں سب سے زیادہ تقویٰ والا ہوگا۔ دُنیاہس منٛز ساروی کھۄتہٕ زیادٕ تقویٰ وول۔ وٕنکٮ۪ن چھُ شراب تہِ ژےٚ مہیا نیٚبرٕ کنہِ۔ وٕنکٮ۪ن چھے بے حیٲیی تہِ ژےٚ نیٚبرٕ کنہِ مہیا۔ وٕنکٮ۪ن چھے ژےٚ کوٗر اورے کال کران، مےٚ سۭتۍ کر گۄناہ۔ لیکن میانہِ جوانا، اتھ منٛز تقویٰ آسُن، یہ بہت بڑا مقام ہے، یہ بہت بڑی بات ہے۔ تقویٰ چھُ سورُے۔ توے کوٚر رسول اللہ صلی اللہ علیہ وسلم بیان، فرمووُکھ، الإسلام علانية، اسلام ظاہری چیز کا نام ہے۔ اسلام چھُ کتھ چیٖزس ونان؟ ظٲہرس۔ ریش تھاوُن، چۄگہٕ لاگُن، دستار لاگُن، سرمہٕ ملُن، عطر لاگٕنۍ، عطر ملٕنۍ، یہِ سورُے چھُ ظٲہِر۔ مگر ٹٲٹھۍ نبی علیہ الصلوۃ والسلامن فرموو، دوٚپُن، اتھ پٔتۍ کِنۍ کیٛاہ چھُ، یہِ چھَنہٕ تۄہہِ پتہ، یہِ کٔمِس چھِ پتہ؟ توے کوٚر رسول اللہ صلی اللہ علیہ وسلم فرماو بیان، فرماو، إن الله لا ينظر إلى صوركم، خداے چھُنہٕ تُہنٛزن صوٗرتن وٕچھان۔ اگر رب صوٗرتن وٕچھان آسہِ ہے، تیٚلہِ اوس حضرت بلال حبشی کرٛہُن، اوس نا؟ سیاہ۔ سُہ اوس نہٕ عربہٕ کٮ۪ن لُکن پسندٕے۔ مگر ییٚلہِ نبی تاجدار علیہ السلامس نِش سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ آے، کیازِ اسہِ نِش چھِ سٲری صحابہ محترم، محتشم، ابو بکر صدیق سے لے کر امیر معاویہ تک۔ أسۍ چھِ سارنٕے کیٛاہ کران؟ امیر معاویہ رضی اللہ تعالیٰ عنہ، ییٚمِس ووٚن نبی تاجدار، یہِ چھُ کاتب وحی، یہِ اوس لیکھان نبی تاجدار علیہ السلام۔ وٕنکٮ۪ن چھُ وۄنۍ دور بڑٕ اُلٹہٕ چلان۔ ہاں؟ تو میانیو جوانو، میانیو عزیزو، میانیو بزرگو، نبی تاجدار علیہ الصلوۃ والسلامن فرموو، إن الله لا ينظر إلى صوركم، خدا چھُنہٕ تُہنٛزن صوٗرتن وٕچھان۔ اگر وٕچھان آسہِ، تیٚلہِ ما میلہِ ہا بلال حبشیَس یوٗت مقام، تیٚلہِ ما میلہِ ہا بلال حبشی رضی اللہ عنہس یوٗت حضر۔ یِہوٚے بلال حبشی رضی اللہ تعالیٰ عنہ، أمِس چھِ تَتہِ سیٚکہِ پٮ۪ٹھ یِوان ترٛاونہٕ، پَلو چھِس نٮ۪بر یِوان کَڑنہٕ، أمِس چھِ تَتہِ سیٚکہِ پٮ۪ٹھ یِوان تاپَس منٛز ترٛاونہٕ۔ أزِچ گرمی کیٛاہ گرمی باسے ژےٚ؟ یہِ چھِ مکٕچ گرمی، 50 ڈگری، 60 ڈگری، میٛانہِ جوانا۔ أتھۍ ڈگری منٛز اوس یِوان بلال حبشی کیٛاہ ترٛاونہٕ؟ تَتہِ سیٚکہِ پٮ۪ٹھ، دُپہرس تَتہِ سیٚکہِ پٮ۪ٹھ۔ فرماوان تواریخ کٔرِو مطالعہ، دپان بلال ییٚلہِ اتھ تَتہِ سیٚکہِ پٮ۪ٹھ اوس یِوان ترٛاونہٕ رضی اللہ تعالیٰ عنہ، أمِس ٲس مازس وۄتھان ٹِپراے۔ اللہ، اللہ۔ أمِس کیٛاہ ٲسۍ ونان؟ ترٛاوُن خدا، ترٛاوُن محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ مگر بلال رضی اللہ عنہ ونان، مےٚ چھُ سودا کوٚرمُت جناب نبی پاک علیہ الصلوۃ والسلام سۭتۍ۔ عاشق سُے گوٚو یُس عشقہٕ نار دزے، سۄن زن پرٛزلیس پننُے پان۔ ژےٚ تہٕ مےٚ کۄس محنت پیٚیہِ کرٕنۍ دیٖنہٕ خٲطرٕ؟ اسہِ ییٚمہِ آیہِ توٚگ تہٕ تمہِ آیہِ چلو پنُن دیٖن۔ ییٚمِس ییٚمہِ آیہِ توٚگ تہٕ سُہ چھُ پنُن چلاوان۔ میانہِ جوانا، مگر محنت پیٚیہِ نہٕ نہ ژےٚ کرٕنۍ، نہ پیٚیہِ مےٚ کرٕنۍ، محنت پیٚیہِ کرٕنۍ حضرت امیر کبیر میر سید علی الہمدانی رحمت اللہ تعالیٰ علیہ، یُس ہمدان پٮ۪ٹھ آو، پہاڑو پٮ۪ٹھ آو، بیابانو پٮ۪ٹھ آو، یہِ دیٖن اسلام، دیٖن پھٲلاونس منٛز پیٚیہِ محنت کرٕنۍ۔ حضرت بلبل شاہ کشمیری رحمت اللہ تعالیٰ علیہ، دیٖنہٕ خٲطرٕ پیٚیہِ محنت کرٕنۍ۔ حضرت شیخ نور الدین نورانی رحمت اللہ تعالیٰ علیہ یِہوٚے فرماوان، عاشق سُے گوٚو یُس عشقہٕ نار دزے، سۄن زن پرٛزلیس پننُے پان۔ أچھ کُن بود یس وٲنِج سنے، سُے ادٕ واتی لامکان۔ ولا میانہِ جوان بلالا، یِوان ترٛاونہٕ ژَتہِ سیٚکہِ پٮ۪ٹھ۔ ییٚلہِ نہٕ یِمن کٲفرن چھُ اَمہِ سۭتۍ تہِ تسلا میلان، ییٚلہِ نہٕ یِمن اَمہِ سۭتۍ تہِ چھُ سکوٗن میلان، ییٚلہِ نہٕ یِمن اَمہِ سۭتۍ تہِ چھُ قرار میلان، یِم چھِ بلالس تھوٚد تُلان رضی اللہ عنہس، یِم چھِ أمِس کُلِس سۭتۍ گنٛڈان، یِم چھِ کٔنٛڈۍ لوٗر انان۔ اَمہِ کٔنٛڈۍ لورِ سۭتۍ چھِ بلالس دِوان جسمس کیٛاہ؟ چوب۔ خطا، ژٕ ترٛاوُن جناب محمد۔ مسجد پاک چھُ زیر تعمیٖر، وٕنکٮ۪ن رنٛگ چھُس چلان۔ سٲری ترٛاوَن، خۄداے سوزِ انشاءاللہ۔ اللہ تعالیٰ کرِ وۄنۍ برکت۔ دیٖنہٕ خٲطرٕ اگر نہٕ وۄنۍ مال تہِ ہٮ۪کو دِتھ، تہٕ تیٚلہِ کیٛاہ کرو أسۍ؟ اسلام خٲطرٕ خۄداے سٕنٛدِس گرس تہِ ییٚلہِ نہٕ وۄنۍ معاونت ہٮ۪کو کٔرِتھ، تہٕ تیٚلہِ کیٛاہ کرو؟ تو میانیو جوانو، میانیو عزیزو، عرض اوسُس کران، بلال حبشی یس ییٚلہِ چوب ٲسۍ دِوان، اپٲرۍ گوٚو گُزر حضرت سیدنا صدیق۔ أمۍ بوٗز آواز، مگر یہِ آواز بوٗزُن دردٕ بٔری آواز، واریاہ مٔدٕر، یعنی درد اوس اتھ آوازِ۔ ابو بکر صدیق گوٚو نزدیٖک، اتہِ وُچھُن کرٛہُن سیاہ غلام آمُت تتہِ سیٚکہِ پٮ۪ٹھ ترٛاونہٕ۔ یہِ گوٚو أمِس قریٖب، دوٚپنَس، اے حبشہٕ غلام، ژٕ کیٛازِ چھُکھ پنُن اسلام ظٲہِر کران؟ رب چھُ علیم بذات، سُہ چھُ دِلن ہٕنٛدۍ زانان کیٛاہ؟ راز۔ ژٕ تھاو پنُن ایمان ژوٗرِ، ژٕ کیٛازِ چھُکھ پانس چوب دیاوناوان زیادٕ؟ وُنہِ ٲس نہٕ مُسلمانن ہٕنٛز اکثریت زیادٕ۔ یہِ ووٚتھُس واپس، دوٚپنَس، صُبح پٮ۪ٹھ کرٕ نہٕ بہٕ پنُن ایمان ظٲہِر۔ صُبحس ییٚلہِ واتان اوس، أمِس اوس بیٚیہِ چوب پٮ۪وان، أمِس اوس بیٚیہِ ژلان نیٖرِتھ، احدٌ، احدٌ۔ ییٚلہِ ترٛیٚیِمہِ لٹہِ اپٲرۍ بلالس حضرت ابو بکر صدیقس گُزر گوٚو، دوٚپنس، بہٕ کیٛاہ ونے ژےٚ؟ بہٕ چھُس یژھان پنُن یہِ ایمان کیٛاہ تھاوُن؟ کُس ووٚتھُس؟ حضرت بلال۔ دوٚپنس، اے ابو بکر، بہٕ چھُس یژھان پنُن یہِ ایمان ژوٗرِ تھاوُن، لیکن یام یِم مےٚ دب چھِ لایان، مےٚ چھُ پانے نیران نبی تاجدارن ہُنٛد ناو زبٲنۍ پٮ۪ٹھ۔ کیٛازِ؟ محبت چھُنا بسیومُت کتہِ؟ دِلس منٛز۔ ییٚلہِ کانٛہہ عاشق بنان، أمِس کتہِ چھُ پتہٕ دُنیاہُک محبت روزان؟ یہِ چھُ دپان، بہٕ روزا تھلہِ تھلہِ وٕچھان جناب رسول کائنات۔ توے ووٚن صدیق اکبر رضی اللہ عنہ، میانہِ نبی پاک ونے زُو پنُن، مےٚ نہ حض گٔژھ نہٕ کانٛہہ کٲم آسٕنۍ۔ میانہِ یارٕ کیٛازِ، کیٛاہ وجہ؟ دوٚپُس، بہٕ حض روزا تھلہِ تھلہِ وٕچھان، والضحیٰ رویس دۄہ رات یا رسول اللہ۔ مےٚ نہ حض چھُ تسلی میلان، مےٚ نہ حض چھُ قرارے میلان، مےٚ نہ حض چھُ سکوٗنٕے میلان چانہِ دیٖدار ورٲے۔ بلال حبشی رضی اللہ عنہ ووٚن، اے ابو بکر، بہٕ چھُس یژھان پنُن ایمان ژوٗرِ تھاوُن، لیکن یام مےٚ یِم پٔتۍ کِنۍ دب چھِ لایان، یام مےٚ یِم جسمس دب چھِ لایان، مےٚ چھُ نیران پانے ناو نبی تاجدار علیہ الصلوۃ والسلامن ہُنٛد۔ اللہ اللہ، بلال حبشی لوٚگ ودنہِ، ابو بکر صدیق ووت در خدمت جناب محمد۔ عرض کوٚرُن ٹٲٹھِس نبی علیہ السلامس، دوٚپُن، میانہِ محبوب، بہٕ حض وندے زُو پنُن، اکھ حبشُک غلام اکھ حض چھُ یا رسول اللہ، تٔمۍ سٕے حض چھِ کٲفِر ظُلم کران، تشدد کران یا نبی اللہ۔ اے میانہِ یارٕ، وۄنۍ کیٛاہ چھُے غرض؟ دوٚپُن، محبوبہ، بہٕ حض ہٮ۪مہٕ ہن سُہ غلام مٔلۍ۔ بہٕ ہٮ۪مہٕ ہن سُہ مٔلۍ ہٮ۪تھ کرہن کیٛاہ؟ آزاد۔ اگر یہِ غلام 10 رۄپیہِ اوس لوان، صدیق اکبرن دیُت 100۔ اگر 100 اوس لوان، أمۍ دیُت 1000۔ اگر 1000 اوس لوان، أمۍ دِتۍ 10000۔ أمۍ بڑوو حضرت بلال حبشی رضی اللہ عنہ سُنٛد قۭمت۔ ییٚلہِ نبی تاجدار علیہ السلامس عرض کوٚرُن، حضور علیہ السلام ؤتھِس واپس، دوٚپُن، میانہِ یارٕ، میانہِ وفادار، ییٚلہِ ہا سُہ بلال مٔلۍ ہیٚنہِ گژھکھ، ییٚلہِ سُہ بلال مٔلۍ ہیٚنہِ گژھکھ، اہن میانہِ محبوب علیہ الصلوۃ والسلام، دوٚپُن، مےٚ تہِ ہا تھٲیزِ تتھ خریدٲری منٛز شٲمِل۔ اوٚتام چھُ صدیق اکبر رضی اللہ عنہ واریاہ غلام ہیٚتمٕتۍ تہٕ آزاد کٔرمٕتۍ، واریاہ غلام مٔلۍ ہیٚتمٕتۍ تہٕ آزاد کٔرمٕتۍ، مگر تاجدارن ووٚننس نہٕ کٲنٛسہِ غلامس پٮ۪ٹھ، ییٚلہِ یہِ مٔلۍ ہیٚہن تہٕ مےٚ تہِ تھٲیزِ خریدٲری منٛز شٲمِل۔ لیکن ییٚلہِ بلال حبشی سٕنٛز وٲرۍ وٲژ، تاجدارن دوٚپنس، مےٚ تہِ تھٲیزِ اتھ خریدٲری منٛز شٲمِل۔ بخدا چھُس بہٕ خۄش، چھُس نبی سُنٛد غلام۔ أسۍ چھِنہ سٲری ونان أسۍ چھِ غلام؟ أسۍ چھِنہ سٲری ونان أسۍ چھِ محبت جناب محمد؟ سٲری دعویٰ کران۔ اہل حدیث ٲسۍتن یہِ تہِ ونان، جمٲعت ٲسۍتن یہِ تہِ ٲسۍتن، بریلوی ٲسۍتن یہِ تہِ ونان، اہل سنہ والجماعتُک میون عزیز ٲسۍتن یہِ تہِ ونان۔ سٲری ونان۔ دپان أسۍ چھِ محبت کران جناب محمد۔ کٕہٕنۍ چھُنہٕ ونان أسۍ چھِنہٕ کران۔ سٲری چھِ امہِ چیٖزُک دعویٰ کران۔ مگر عاشق ونان، بخدا چھُس بہٕ خۄش، چھُس نبی سُنٛد غلام۔ بخدا چھُس بہٕ خۄش، چھُس نبی سُنٛد غلام۔ گوٚژھ مےٚ اورَے وَنُن حیاتاً نبی۔ دوٚپنکھ، مےٚ گژھِ اورَے وَنُن، ژٕ چھُکھ میون غلام، تیٚلہِ دَپہٕ بہٕ، آ، تاجدارس سۭتۍ چھُس بہٕ واقعی محبت کران۔ یہِ زن حضرت ابوبکر صدیق رضی اللہ عنہن ووٚن، دوٚپنکھ، ییٚلہِ بہٕ ییٚمہِ دُنیا نیرو، میون توبوٗد نیٖزیو، میٲنۍ نعشِ مبارک نیٖزیو، یہِ واتنٲیزیو روضۂ اطہرس نِش۔ ییٚلہِ اورٕ اجازت میلیو، تیٚلہِ کٔرزیوم دفن۔ ییٚلہِ میلم، مےٚ نیٖزیو مزارِ بقیعس منٛز۔ جنت البقیعس منٛز نیٖزیوم، تتہِ کٔرزیوم دفن۔ کیازِ؟ ییٚلہِ مےٚ اورٕ آلو گژھِ۔ سیرت حلبیہس منٛز چھُ حدیث مبارک درج، فرماوان علی المرتضیٰ کرم اللہ وجہہ الکریم، دپان ییٚلہِ اَسہِ اوٚتتھ واتنوو، اورٕ گٔے اورے آواز روضۂ اطہر منٛز، أنۍ ووٚن حبیب حبیبس۔ یار أنۍ ووٚن یارس نِش۔ وۄنۍ چھُ اورے، أمِس چھِ پَے۔ تو وقت کیو میانیو جوانو، میانیو عزیزو، میانیو بزرگو، یِمن منٛز تقویٰ چھُ آسان، پرہیزگٲری چھُ آسان، خوف چھُ آسان ذات ذوالجلال حضرت، تِم چھِنہٕ خدایس ورٲے کٲنٛسی کھوژان۔ تِم کھوژان کس؟ وہاب صٲب فرماوان رحمت اللہ، أمِس ونان وہاب خار صٲب، یُس کھوٗژ ذاتس، تس کھوژِ عالم، ادٕ کون جن تہٕ انسان۔ أمِس کتھ چھُ بیٚیہِ کٲنٛسہِ کھوژُن؟ سُہ چھُ کھوژان کٔمِس؟ اللہ تعالیٰ فرماوان، قد افلح المؤمنون۔ وۄنۍ کوٚر تاجدارن بیان، اسلام چھُ کیٛاہ؟ تیٚلہِ ؤنِو، اسلام چھُ ریش تھوٚو، مگر وۄنۍ گژھِ نہٕ امہِ ریشہِ اپُز ونُن۔ دستار لوگ، وۄنۍ گژھِ نہٕ دستار لٲگِتھ غلط کرُن۔ مگر شکلہِ چھُس انسان مگر انسانیت نِش بے خبر۔ ہتا انسانا، یہِ ژےٚ کرُن اوسُے، تہِ چھُکھ نہٕ کران کینٛہہ۔ یہِ نہٕ ژےٚ کرنُے اوسُے، تی چھُکھ کران۔ کتھٕ چھُکھ ونان، أسۍ چھِ خاصو، تتہِ نو مۄکلی۔ کتھ چھُکھ ونان؟ اسلام چھُ ظٲہِر، والایمان فی القلب۔ نبی تاجدارن فرموو، ایمان چھُ کتہِ؟ اسلام چھُ، ایمان چھُ۔ ویشیر الی صدرہ، اشارٕ کوٚر تاجدارن سینہ مبارکس۔ کوٚت کوٚر؟ اتی فرمووُکھ، التقویٰ ہاہنا، التقویٰ ہاہنا۔ اسلام چھُ ظٲہِر، ایمان چھُ دِلس منٛز، تقویٰ چھُ سیٖنن اندر۔ کتہِ؟ تقویٰ، پرہیزگٲری، تقویٰ شعٲری، یہِ چھُ سیٖنس منٛز۔ یہِ تقویٰ یی نہٕ تۄہہِ لبنہٕ سارنٕے منٛز۔ یہِ تقویٰ یی نہٕ سارنٕے منٛز۔ تقویٰ چھُ اکھ اعلیٰ مقام، اکھ اعلیٰ درجہ اکھ۔ اللہ تعالیٰ فرموو، قد افلح المؤمنون، بے شک گٔے مومن۔ یہِ چھُ تقویٰ، کتھ چھِ ونان تقویٰ؟ ییٚلہِ مختار ثقفیَن، کٔمۍ؟ مختار ثقفیَن، ییٚلہِ یزیدی لشکرس پٮ۪ٹھ کٔر چڑھٲے، کیٛاہ کٔرٕن؟ یزیدی لعنتیس پٮ۪ٹھ کیٛاہ کٔرٕن؟ چڑھٲے کٔرٕن تٔمِس پٮ۪ٹھ۔ ییٚلہِ تِہنٛدِس تتھ فوجس پٮ۪ٹھ لوگ مختار ثقفین کرُن حملہٕ، تِم ییٚلہِ واصلِ جہنم کرنہٕ آے، یِمو امام حسین بدرجے سان کیٛاہ واتنو؟ بدرجے شہادتس۔ ابن زیاد آو۔ کُس؟ یہِ اوٚن مختار ثقفین رٔٹِتھ، کھکھرِ اوٚنُن، پیش کوٚرُن حضرت زین العابدینس۔ کٔمِس نِش؟ یہِ چھُنہ سُے زین العابدین، ییٚمۍ میدانِ کربلُک سورُے واقعہ پننیو چشمو وُچھ۔ یہِ چھُنہ سُے زین العابدین، ییٚمۍ پنُن شُرۍ بچہِ پانس برونٛٹھ کنہِ تریشہِ دادِ، پانس برونٛٹھ کنہِ أتی وُچھُن شہید گژھان۔ یہِ چھُ سُے زین العابدین۔ یہِ چھُنہ سُے زین العابدین، ییٚمۍ پنُن 18 وُہُر بوے پانس برونٛٹھ کنہِ وُچھُن شہید گژھان۔ یہِ چھُ سُے زین العابدین، ییٚمۍ حضرت امام حسین رضی اللہ تعالیٰ عنہ میدان کربلاہس اندر پانس برونٛٹھ کنہِ وُچھ شہید گژھان۔ یہِ چھُ سُے زین العابدین، ییٚمۍ پردہ نشین خواتینن وُچھ ظلم گژھان۔ یہِ چھُ سُے زین العابدین، ییٚمۍ مدینس منٛز وُچھ یزیدن گُرۍ گنڈنٲے، مدینہ چن خاتوٗنن سۭتۍ بے حرمتی کرنٲوٕن۔ یہ وہی زین العابدین۔ ییٚلہِ أمۍ سٕے برونٛٹھ کنہِ آو اننہٕ کُس؟ ابن زیاد۔ ییٚمۍ حکم دیُت، ییٚمۍ آرڈر دیُت، ییٚمۍ امام حسین کیٛاہ واتنو؟ بدرجے۔ کھکھرِ اوٚن مختار ثقفین، پیش کوٚرُن زین العابدینن تُل سر مبارک تھوٚد۔ ابن زیاد چھُ منگان تریش۔ کیٛاہ چھُ منگان؟ تریش۔ تریش ہٮ۪تھ آو حضرت زین، تریش ہٮ۪تھ آو حضرت زین۔ ابن زیادس کُن نظر۔ دوٚپنس، مےٚ چھُ باسان، ژٕ چھُکھ سُے۔ مےٚ چھُ باسان، ژٕ چھُکھ سُے بچہِ، یُس میدانِ کربلاہس منٛز اوس۔ حضرت امام حسین سُنٛد ٲخری لختِ جگر زین العابدین۔ زین العابدین ووٚتھُس، دوٚپنس، آ، بٕے گوس امام حسین سُنٛد لختِ جگر حضرت زین العابدین۔ دوٚپنس، ژٕ کیٛازِ تریش دِوان؟ ژٕ کیٛازِ؟ ژےٚ سورُے واقعہ وُچھُتھ کتہِ؟ کربلہٕکِس مٲدانس منٛز چشمو۔ ژےٚ پَے چھے، وٕنکٮ۪ن چھُس بہٕ تریش منٛگان، ژٕ آکھ تریش ہٮ۪تھ، تَمہِ ساتہٕ اوسُکھ ژٕ تریش منٛگان، اَسہِ دِژٕے نہٕ۔ دوٚپنس، سُن اے یزیدی کتے، سُن۔ دوٚپنس، ژٕ اوسُکھ تَتہِ تَمہِ ساتن، ژےٚ مٔنٛجی تریش، سۄ ٲس یزیدیت، سۄ ٲس، ژےٚ مٔنٛجِتھ ییٚتہِ تریش، یہ ہے حسینیت۔ دوٚپنس، سۄ چھِ یزیدیت، سۄ چھِ انتہا یزیدیتٕچ۔ لیکن یہِ چھِ حسینیت۔ ہمارے نانا نے ہمیں یہ نہیں سکھایا، ہمارے نانا نے ہمیں یہ نہیں سکھایا، بلکہ میرے نانا نے تو دشمنوں کو بھی پانی پلایا۔ میٲنۍ بٕڈببن چھِ دُشمنن تام کیٛاہ چٲمٕژ؟ تریش چٲمٕژ۔ ژےٚ کٔر تریش، ووٚنمُت، تیرا عقیدہ تھا، ہمارا عقیدہ یہ ہے، ہم دشمنوں کو بھی معاف کر دیتے ہیں۔ تو میانو جوانو، میانو عزیزو، میانو بزرگو، أمِس منٛز کیٛاہ اوس یہِ؟ ایمان۔ کیٛاہ اوسُس؟ تقویٰ اوس، ایمان اوس، پرہیزگٲری ٲس، بھروسہٕ اوس ذاتِ ذوالجلال حضرت، نہٕ سزا دی پانے ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ یِم آیہِ واصلِ جہنم کرنہٕ، یِم آیہِ قتل کرنہٕ، یِم کٔرۍ مختار ثقفین قتل۔ اللہ اکبر کبیرا۔ میانو جوانو، میانو عزیزو، اللہ تعالیٰ چھُ قرآن مجیدس اندر فرماوان، قد افلح المؤمنون، مومن گٔے کامیاب، تِم چھِنہٕ گژھنَے، تِم گٔے کامیاب، الذین هم فی صلاتهم خاشعون، یِم نمازن منٛز تہِ کھوٗژۍ کٔمِس؟ خدایس۔ والذین هم عن اللغو معرضون۔ اللہ تعالیٰ فرماوان، تِمے مومن گٔے کامیاب، یِمو نہٕ زانٛہہ پنٕنۍ زبان کٔر ناپاک۔ تِمے مومن گٔے کامیاب، یِمو نہٕ زانٛہہ پنٕنۍ زبان کٔر ناپاک۔ کینٛہہ میانہِ جوان، میانہِ بھاے، میانہِ دوست، ول بوز میٲنِس نبی تاجدار سُنٛد فرمان۔ کائناتٕکۍ پیغمبر علیہ الصلوۃ والسلامن کوٚر بیان، دوٚپُن، اے میانیو صحابو، دُنیاہس منٛز دِیِو دۄن چیٖزن ہٕنٛز مےٚ ضمانت۔ کٔژن؟ حضور علیہ السلامن فرمو، دُنیاہس منٛز دِیِو دۄن چیٖزن ہٕنٛز ضمانت۔ بہٕ دِمو قیامت کہِ دۄہ جنتٕچ ضمانت پانے۔ اب عرض کوٚر صحابو، یا رسول اللہ صلی اللہ علیہ وسلم، تِم زٕ چیٖز کم؟ میٲنۍ نبی تاجدارن فرمونکھ، اکھ گٔے زبان، بیٚیہِ گٔے شرم گاہ۔ ییٚلہِ مےٚ تُہۍ یِمن دۄن چیٖزن ہٕنٛز ضمانت دِیِو، ضمانت دِیِو قیامت کہِ دۄہ پانے جناب محمد، کمِچ؟ جنتٕچ۔ جنت۔ انسانس چھُ گۄناہ کرناوان کۄس؟ زبان۔ یزیدیو کوٚر گۄڈٕ بیعت، امہِ پتہٕ پھِرٕکھ زبانٕے۔ کٔمۍ پھِرنٲے؟ امی دُنیا، امی لالچہِ، امی دُنیہٕچ حرص یۄس یِمن گٔمٕژ ٲس، یۄس یِمن دُنیہٕچ لالچ گٔمٕژ ٲس، مگر یِمن روٗد نہٕ ٲخرتُک خیال۔ علمدارن فرموو، تلہٕ چھُے زیُس تہٕ پٮ۪ٹھٕ چھُکھ نژان، ونتہٕ مالہِ وندٕ کیت پژان چھُے۔ عذابِ قبرس کونو چھُ کھوژان، ونتہٕ مالہِ اندٕ کیت روژان چھُے۔ توے ووٚن میٲنۍ خواجہ اجمیرین رحمت اللہ تعالیٰ علیہ کیٛاہ فرمون، شاہ است حسین۔ شاہ چھُ کُس؟ حسین۔ شاہ است حسین، بادشاہ است حسین۔ شہید کٔرِتھ تہِ چھُ شاہ کُس؟ شہید کٔرِتھ تہِ چھُ حسینٕے بادشاہ۔ یہِ چھُ تیٚلہِ تہِ سربُلندی، یہِ چھُ تیٚلہِ تہِ نیزس، یہِ چھُ تیٚلہِ تہِ پننِس قٲفلس پانے کران کیٛاہ؟ رکھوٲلی۔ شاہ است حسین، بادشاہ است حسین، دین است حسین، دین پناہ۔ دین تہِ حسین، دین پناہ تہِ حسین۔ وقتہٕ کہِ جوانہ، امہِ بغٲر چھے نہٕ ژےٚ وۄنۍ گُنجٲیش۔ نہ، کیازِ؟ سر داد نداد در دست یزید، دیُتُن سر، دیُتُن سرِ مبارک، دیُتُن عیال، دیُتُن پنُن عیال حضرت اللہ جل شانہ سٕنٛدِ وتہِ اندر۔ خواجہ اجمیری دپان، سر دیُتُن، سر دیُتُن، کلہٕ دیُتُن، جسم دیُتُن، سٲلِم چیٖز عیال دیُتُن، مگر دیُتُن نہٕ پنُن دستِ پاک یزید سٕنٛدِس اتھس منٛز۔ دوٚپُن، ہیا یزیدو، ژٕ چھُکھا مےٚ ونان مےٚ دِ پنُن دستِ پاک؟ یا چھُ دستِ پاک، یتھ دستِ پاکس منٛز مےٚ بیعت کٔرمٕژ، یتھ دستِ پاکس پٮ۪ٹھ مےٚ دستِ پاک تھوٚومُت، تتھ دستِ پاکس ووٚن خداین، ید اللہ فوق ایدیہم۔ یہِ چھُ دستِ پاکِ ذاتِ پاکِ حضرت۔ خواجہ اجمیری فرمان، سر داد نداد در دست یزید، حقا کہ بنائے لا الہ است حسین۔ دوٚپُن، ژٕ وَن دَپیا، یزیدا، ژےٚ کوٚرتھن امام حسین شہید۔ ژےٚ چھے پَے، مےٚ کوٚر امام شہید تہٕ بہٕ یِمہٕ ماننہٕ کیٛاہ؟ بادشاہ۔ بہٕ یِمہٕ ماننہٕ بوٚڑ بار حکمران۔ بہٕ یِمہٕ ماننہٕ بوٚڑ بار لیڈر۔ دوٚپنس، مگر ہائے افسوس، تم نے حسین کو شہید تو کر دیا، لیکن حسین شہید ہونے کے بعد بھی بادشاہ ہے۔ کیازِ؟ حسین جیسا شہید اعظم جہاں میں کوئی ہوا نہیں ہے، چھری کے نیچے گلا ہے لیکن کسی سے کوئی گلہ نہیں ہے۔ أمِس چھُنہٕ گِلہٕ وِلہٕ۔ یہِ دَپان بہٕ درٛاس عزرائیل ذاتِ ذوالجلال حضرت، یِمنٕے ووٚن خۄدایَن، قد افلح الذین هم فی صلاتهم، یِم چھِ نمازن منٛز تہِ کھوژان کٔمِس؟ والذین هم عن اللغو معرضون، یِمو کٔر پننٮ۪ن زبانن رٲچھ، یِمو کٔر حفاظت یِمن زبانن پننٮ۪ن، یِمو ووٚن نہٕ بے حیٲیی تہٕ بُرٕ کلام۔ نتہٕ وُچھ زین العابدینن پانس برونٛہہ کنہِ سورُے واقعہ، مگر بُرٕ ووٚننس نہٕ۔ ییٚلہِ یزیدن تٔمِس ووٚن، مےٚ وَن، ژےٚ کیٛاہ چھے خٲہِش؟ دوٚپنَس، خٲہِش چھَم یِہوٚے کہِ اَکہِ لَٹہِ دِ مےٚ مِمبرَس پٮ۪ٹھ کیٛاہ پَرنہٕ؟ ٲخری۔ دوٚیِم، اَسہِ کر مدیٖنَس کُن روانہٕ۔ ییٚلہِ یزیدن یِم شرط کینٛہہ مٲنۍ، یِم أمِس ؤنۍ حضرت زین العابدین رضی اللہ تعالیٰ عنہ، زین العابدین کھوٚت واز پرنہِ کتھ؟ کٔرٕن بیان اہل بیتن ہُنٛد شان، کوٚرُن بیان اہل بیتن ہُنٛد عزت تہٕ وقار۔ یزیدن کوٚر ٹال مٹول، دوٚپُن، ہُپٲرۍ یپٲرۍ ہُہ یہِ تہٕ دراصل یہِ واز گوٚژھ گژھُن بنٛد۔ دیُتہوس نہٕ پوٗرٕ پرنہٕ دِمشق کِس بازارس اندر واز۔ امہِ پتہٕ درٛاے یِم در مدینہ منورس کُن، مگر چھِ ودان، مگر چھِ ودان۔ حضرت زین العابدین، مگر چھِ ودان۔ کیٛازِ؟ دوٚپُن، أسۍ کیٛاہ وَنو مدیٖنہٕ کٮ۪ن لُکن؟ أسۍ کِتھ پٲٹھۍ اَژو کوٚت؟ مدیٖنس۔ أسۍ کیٛاہ وَنو تِمن؟ اَسہِ کَتہِ تھوٚو حضرت امام؟ ترٛیٚیِم شرط اوس اَتھ منٛز یہِ، اَسہِ دِ بیٚیہِ کربلا گژھُن۔ اَسہِ دِ اَکہِ لَٹہِ بیٚیہِ کربلا گژھُن۔ دوٚپُکھ، کیٛازِ؟ دوٚپُکھ، بہٕ وٕچھِ ہا تِم لاشے مُبارک، یِم تَتہِ ترٛایہِ اَسہِ سرِ مُبارک کٔنۍ یوٗرۍ، تاکہِ بہٕ کَرَکھ تِم اَصٕل پٲٹھۍ کیٛاہ؟ دفن، تدفین کَرَکھ تِم، کَرَکھ اَصٕل پٲٹھۍ مدفوٗن۔ درٛاو یہِ مظلوٗم قٲفلہٕ، درٛاو یہِ بے بس قٲفلہٕ، درٛاو یہِ بے چارٕ قٲفلہٕ۔ اَمہِ پتہٕ واپس بیٚیہِ گٔے کربلہٕ کِس مٲدانس، بیٚیہِ وٲتۍ کربلہس اندر، بیٚیہِ ژاے کربلہٕ کِس مٲدانس۔ اتہِ یِم لاشے مبارکہ آسہٕ، یِم کرٮ۪کھ کیٛاہ؟ یِم سرِ مبارک لۄکٕٹۍ لۄکٕٹۍ، اتھ منٛز اوس شُرٮ۪تیُن سرِ مبارک حضرت علی اصغر سُنٛد سرِ مبارک، حضرت زین العابدین رٹان أمِس اتھس منٛز تہٕ ودان۔ دپان، میانہِ بایہِ، تریشہِ دادِ کوٚرُکھ یزیدی لشکرو کیٛاہ؟ شہید۔ امہِ پتہٕ کٔرِن یِم سرِ مبارک تہِ سٲری کیٛاہ؟ دفن۔ امہِ پتہٕ چھُ نیران مدیٖنس کُن۔ مگر مدیٖنس منٛز چھُ یہِ سوزان گۄڈٕ أکِس، ژٕ گژھ گۄڈٕ، ژٕ وٕچھ مدیٖنٕچ حالت، تِمن ونو یِتھ پٲٹھۍ گوٚو مسلہٕ، یِتھ پٲٹھۍ گٔے دلیٖل، یِتھ پٲٹھۍ گوٚو۔ اتہِ چھِ بٮ۪مار صغریٰ، یۄس پیاران ٲس حضرت امام حسینس رضی اللہ تعالیٰ عنہس، مےٚ یی بابہٕ، مےٚ یی اورٕ بوے حضرت علی اکبر، علی اصغر، مےٚ یِن اتہِ پنٕنۍ یار دوست، یِمن بہٕ پیاران ٲسٕس۔ مگر اتہِ چھُنہٕ یِمو منٛز۔ دپان، یام یہِ مظلوٗم قٲفلہٕ مدیٖنس اندر ہیوٚتُن دٲخل گژھُن۔ سٲری چھِ پیاران، کیٛازِ خبر ٲس گٔمٕژ گۄڈے۔ مدیٖنہٕ کٮ۪ن لوٗکن منٛز امام حسین آو کیٛاہ کرنہٕ؟ شہیٖد کرنہٕ۔ اللہ، اتہِ کھژِ لۄکچہِ لۄکچہِ بچی، معصوٗم بچی۔ یِم معصوٗم خاتوٗن کھژ، مدیٖنہٕ چہِ خواتیٖن کھژ چھتن۔ ییٚلہِ مظلوٗم قٲفلہٕ مدیٖنس منٛز ژاو، اتہِ ووت ودان ودان کیٛاہ گژھِ؟ یورٕ درٛاو حضرت امام حسین، اورٕ چھُنہٕ واپسٕے۔ یورٕ درٛاو حضرت علی اکبر، اورٕ چھُنہٕ واپسٕے۔ یورٕ درٛاو حضرت علی اصغر، اورٕ چھُنہٕ واپسٕے۔ دپان صغریٰ أنٛدرٕ نٮ۪بر نیٖرِتھ دوان تہٕ دوران، نالہٕ متہِ رٔٹٕن پنٕنۍ پۄپھ حضرت زینب رضی اللہ تعالیٰ عنہا۔ یِمن وٕچھِن حالت گٔمٕژ کیٛاہ۔ یِمن چھِ حالتٕے بدلیمٕژ۔ یہِ ؤژھ حضرت صغریٰ پننہِ پۄپھِ، دوٚپنَس، میٲنۍ پۄپھی، مےٚ وَن، میون بابہٕ کتہِ تھوٚوتھن؟ میون علی اصغر کتہِ تھوٚوتھن؟ میون علی اکبر کتہِ تھوٚوتھن؟ دوٚپنَس، بیٹا، مجھے معاف کرنا، ہم تیرے بابا کو اپنے ساتھ نہیں لا سکے۔ میری بیٹی، مجھے معاف کرنا، ہم تیرے چھوٹے بچے علی اصغر کو ساتھ نہ لا سکے۔ ہم نہ لا سکے، ہمیں معاف کرنا۔ میرے جوانو، میرے عزیزو، میرے بزرگو تہٕ دوستو، واقعہ کربلا، یہِ چھُ اَسہِ درس دِوان، یہِ چھُ یَتھ جماعتس اسلامس درس دِوان، یِمن جوان باین درس دِوان۔ مت مٔشرٲوتو دین محمد، مت مٔشرٲوتو دین اسلام۔ بے حیٲیی ژھٕنتو ترک کٔرِتھ، بیرا روی ژھٕنتو ترک کٔرِتھ، بدکٲری، شراب نوشی، زار گِنٛدُن، یہِ کٔرتو ختم۔ بس رٔٹِو طریٖقہٕ جناب محمد رسول اللہ۔ اے بلبل شیدا، جانے بکن پیدا، تٔسۍ سۭتۍ کرو سودا، یُس کرے وفادٲری۔ ول وفادٲری کرن وول حضرت رسول کریم، حسین پاک کا کربلا میں جانا یاد آتا ہے۔ 72 زخم کھا کر مسکرانا یاد آتا ہے۔ کٹا کے سر بچایا دین کو سبطِ پیمبر نے، وہ کنبہ یاد آتا ہے، گھرانہ یاد آتا ہے۔ ضرورت گر پڑی نانا، لہو اپنا بہا دیے گئے۔ کیا بچپن میں جو وعدہ نبھانا یاد آتا ہے، کیا بچپن میں جو وعدہ نبھانا یاد آتا ہے۔ تو میرے عزیزو، میرے جوانو، میرے بزرگو، دوستو، اسہِ تہِ پزِ امام حسینس سۭتۍ کیٛاہ کرُن؟ محبت کرُن۔ پننٮ۪ن بچن پزِ نمازِ ہٕنٛز تربیت دِنۍ، دیٖنٕچ تربیت دِنۍ۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، بچن دِیِو ترٛےٚ چیٖز۔ گۄڈٕنیُک دیٖزیو محبتِ رسول، محبتِ رسول۔ دوٚیِم دیٖزیو محبتِ اہلِ، ترٛیٚیِم دیٖزیو پننٮ۪ن بچن قرآنِ مجیدٕچ کیٛاہ؟ گوٚو، ییٚلہِ یِم گۄڈٕ یِمن دۄن محبتن منٛز گژھن ڈیٖپ، غرق گژھن، ادٕ ترِ یِمن فِکرِ قرآن کیٛاہ۔ ییٚلہِ نہٕ محبتٕے روٗد، محبت بغٲرٕے ژھُن قرآن پٔرِتھ۔ چھُنہ اکثر گژھان؟ محبت بغٲرٕے چھُ ژھُنان کیٛاہ پٔرِتھ۔ گۄڈٕ چھُ محبت ضروٗری نبی تاجدار۔ ییٚلہِ ژےٚ حضوٗرن ہُنٛد محبت گژھی، ژٕ پرکھ محبت کیو نگاہو کیٛاہ۔ ییٚلہِ نہٕ محبتٕے اوس، عشق ورٲے لوٚگ قرآن پرُن۔ عشق ہونا ضروری ہے، محبت ہونی ضروری ہے۔ ییٚلہِ اَسہِ یِمن سۭتۍ محبت گژھِ، مدیٖنس منٛز یہِ قٲفلہٕ واتان، لُٹا ہوا قافلہ مدینے میں آ رہا ہے۔ دپان دوان دوران ییٚلہِ مدیٖنس منٛز ووت، کھڑا گوٚو حضرت امام حسین ڈائریکٹ پننِس، یہِ زین العابدین ڈائریکٹ پننِس بٕڈِبب سٕنٛدِس۔ کیٛازِ أمۍ ٲس نا دِژمٕژ کرٛٮ۪کھ، "اِن نِلتِ الصبا"۔ اے صبحٕکہِ واوٕ، واتناوکھ نہٕ سٲنۍ خبر از سٲنِس بٕڈِببس حضرت رسول۔ یہِ اوس فریاد دِوان حضرت زین العابدین۔ ییٚلہِ اوٚت ووت، یہِ گوٚو ڈائریکٹ پننِس بٕڈِبب سٕنٛدِس روضے اطہرس۔ خوٗب ووٚد حضرت زین العابدین۔ دپان، یوٚتام کائناتس منٛز زِندٕ اوس حضرت زین العابدین رضی اللہ تعالیٰ عنہ، توٚتام چھنہٕ ژھۄپہٕ کٔرمٕژ۔ سٲری ٲسِس ونان، "اے زین العابدین، ژٕ کیازِ نہٕ ژھۄپہٕ کران؟" دوٚپنکھ، "کیٛاہ کرٕ ژھۄپہٕ؟ حضرت یوسف علیہ السلام ہا گوٚو کیٖرِس منٛز۔ یعقوب علیہ السلامس ہا گوٚو چشمن ودان ودان کیٛاہ؟ سُہ گوٚو اکھ یوسف علیٰ نبینا علیہ الصلوۃ والسلام، ییٚمِس برونٛٹھ کنہِ پنُن سورُے قبیلہٕ آسہِ آمُت شہیٖد کرنہٕ۔ تٔمِس گوٚو اکھ یوسف ژھٮ۪نہٕ۔ تٔمِس گوٚو اکھ یوسف ژھٮ۪نہٕ، تٔمِس گوٚو چشمانہِ مُبارکن گاشی ودان ودان، مےٚ گوٚو پنُن باب پانس نِش ژھٮ۪نہٕ، مےٚ گوٚو پنُن شُرِ تیُن بوے علی اصغر پانس نِش ژھٮ۪نٕنۍ۔ مےٚ گوٚو 18 وُہُر بچہٕ بوے علی اکبر پانس نِش ژھٮ۪نٕنۍ۔ مےٚ گٔے پۄپھِ ہِنٛدۍ بٲے زٕ، اون و محمد پانس نِش ژھٮ۪نٕنۍ۔ مےٚ گوٚو حضرت قاسم رضی اللہ تعالیٰ عنہ پِتُر بوے پانس برونٛہہ کنہِ ژھٮ۪نہٕ۔ مےٚ وَن تہٕ بہٕ کِتھ پٲٹھۍ کرٕ ژھۄپہٕ؟ یام بہٕ نِندٕر چھُس ہٮ۪وان ترٛاوُن، چشمہٕ چھُس بنٛد کران، مےٚ چھُ یِوان کربلا برونٛہہ۔ مےٚ چھُ یِوان، توے چھُس زیادٕ ودان، توے چھُس زیادٕ اوٚش ترٛاوان، توے چھُس دُنیاہس منٛز وٕنکٮ۪ن زیادٕ اوٚش ہاران۔ وجہ چھُ یِہوٚے، ییٚلہِ یِم مومِن بنے، تقویٰ وٲلۍ ٲسۍ، اہلِ بیتِ اطہار ٲسۍ، خۄداے سٕنٛدٮ۪ن یِمن احکامن پٮ۪ٹھ گامزن روٗدۍ، پیروکار روٗدۍ، اللہ تعالیٰ ہن کٔر یِہِنٛدۍ تعریٖف کتھ منٛز؟ قرآن مقدس۔ توے کوٚر اللہ تعالیٰ ہن بیان، قد افلح المؤمنون، مومن گٔے کامیاب۔ الذین هم فی صلاتهم، تِم چھِ نمازن منٛز تہِ کھوژان کٔمِس؟ والذین هم عن اللغو معرضون، تِم چھِ زبٲنن کران۔ والذین هم للزکاة فاعلون، تِم حض چھِ پننِس مالس کڑان زکوٰۃ۔ توے چھُ فرموو رسول کریمو، ییٚلہِ آسمان پٮ۪ٹھ روٗد گژھُن بنٛد گژھِ، روٗد پیوٚن بنٛد گژھِ، پاک نبی، اتھ کیٛاہ وجہ آسہِ؟ فرمووُکھ، لُکھ آسن نہٕ پننِس مالس کڑان۔ پتہٕ کیٛاہ کرِ مولوی صٲب دعا؟ گۄڈٕ چھُنہٕ حض وٕچھُن پانسٕے اَسہِ، أسۍ چھا مالس کیٛاہ دِوان؟ ؤری گٔژھِتھ چھا أسۍ مال کیلکولیٹ کران، زکوٰۃ چھا أسۍ دِوان اتھ مالس کِنہٕ نہٕ؟ ییٚلہِ نہٕ اَسہِ زکوٰتٕے دِژ، وجہ چھُ گژھان یِہوٚے، روٗد نہ پٮ۪نُک وجہ چھُ یِہوٚے۔ میانیو جوانو، میانیو عزیزو، میانیو بزرگو، دعا کرو اللہ تعالیٰ بنٲیِن اَسہِ صحیح مومنین، اللہ تعالیٰ بنٲیِن اَسہِ کامل مومنین، اللہ تعالیٰ کٔرِن یتھ جماعتس نارس گُلزار، یہِ بستی کٔرِن آباد۔ اے مولا، یِم یِمن کار ربا، تِم کار کرتکھ میانہِ خدایا اُجاگر، تِمن کارن مٕژراوتکھ گنڈ۔ میانہِ ربا، بے روزگٲری چھِ وٕنکٮ۪ن، اے خدایا، یہِ بے روزگٲری کر ختم۔ خدایا، یہِ بے روزگٲری کر ختم۔ خدایا، عطا کر رحمتُک روٗد، عطا کر رحمتِ بٲرِش۔ ربا، اہلِ بیت أنمَے وسیلہٕ، محمد رسول اللہ صلی اللہ علیہ وسلم أنمَے وسیلہٕ، أہنٛدی برکت کر تہٕ رحمتُک روٗد، رحمتٕچ بٲرِش عطا کر تہٕ سانٮ۪ن حالن پٮ۪ٹھ رحم، یتھ جماعتس پٮ۪ٹھ کر تہٕ رحم، ییٚتہِ یِم یِوان وٲلۍ یِمن پٮ۪ٹھ تہِ کر تہٕ رحم۔ صلی اللہ علیک یا رسول وسلم علیک۔ جاوید احمد شیخ نذر و نیاز 2000 رۄپیہِ سوزان دعائے مغفرت خٲطرٕ والد صاحب کے لیے۔ پروردگار کٔرِن أمِس لرِ لرِ جنت عطا، رب کٔرِن أہنٛدِس بابہٕ صٲبس کروٹ کروٹ جنت عطا۔ دعائے شفا خٲطرٕ اہلیہ شوکت احمد بٹ زیر علاج ہے، پروردگار عالمینا منگان چھِ أمِس کر شفائے کاملہ عطا۔ پروردگار عالمینا أمِس کر شفائے عاجلہ عطا۔ بیٚیہِ چھِ ییٚتہِ مریض اکھ، اس کے لیے زاہد شیخ باہر رہے گا چندے کے باپت۔ أمِس کٔرۍزیو بھرپوٗر تعاوُن، بھرپوٗر تعاوُن، مدد کٔرۍزیو، بٮ۪مار چھُ، اللہ تعالیٰ کٔرِن أہنٛدِ بٮ۪مارِ تہِ شفا، شفائے کاملہ کٔرِنس عطا۔ ربا سانٮ۪ن بٮ۪مارن تہِ کر شفا، ییٚمہِ جماعت کٮ۪ن بٮ۪مارن تہِ کر شفا۔ اَسہِ تھاو بصحت و سلامت، تھاو در امن و امان، سٲنۍ کٔرمٕتۍ خطا کر معاف۔